اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ امہ برٛونٛہہ کہِ أسۍ کرو ویڈیو سٹارٹ گۄڈٕ پرٛژھو بہٕ تۄہہِ سوال اکھ کیٛاہ تۄہہِ چھوا پتہ کٲشِر زبانہِ منٛز کٔمۍ چھُ گۄڈنیُک افسان لیوٚکھمُت اگر تۄہہِ کٲنٛسہِ پرٛژھو کٲشِر زبانہِ منٛز کر آو گۄڈنیُک افسان لیکھنہٕ تتھ کیٛاہ اوس ناو تُہۍ کیٛاہ ؤنِو تٔمِس جواب کٲشِر زبانہِ ہِنٛدِس افسانَس مُتعلِق پَرنہٕ برٛونٛہہ گۄڈٕ پَرو أسۍ افسانَس مُتعلِق افسانہٕ کیٛاہ گوٚو تہٕ یہِ کَتھ زبٲنۍ منٛز آو گۄڈنٮ۪تھ تہٕ اَمیُک معنے کیٛاہ چھُ افسانہٕ آو گۄڈٕ انٛگریٖز زبانہِ منٛز لیکھنہٕ اِنٛگلِش لینٛگویج منٛز آو لیکھنہٕ اَتھ اَندَر چھِ اَتھ شارٹ سٹوری وَنان یہِ چھِ سارنٕے پَتہٕ وۄنۍ یہِ افسانہٕ یا شارٹ سٹوری اَتھ منٛز گژھِ مۄختصر دٔلیٖل آسٕنۍ یعنی اَتھ منٛز گژھِ لۄکٕٹ دٔلیٖل آسٕنۍ اَتھ منٛز گژھِ نہٕ زیادٕ بٔڑ دٔلیٖل آسٕنۍ زیادٕ بٔڑ کہانی گژھِ نہٕ اَتھ منٛز آسٕنۍ کِہیٖنۍ تہِ اَتھ منٛز گژھِ لۄکٕٹ دٔلیٖل آسٕنۍ اگر افسانہٕ اَمہِ کہِ جدیٖد معنیَن منٛز یعنی کہِ پرٛٲنۍ معنی یِم ٲسۍ اَتھ تَمہِ حِسابہٕ اگر یہِ وٕچھو یہِ گٔے اَکھ سُہ لیکھنہٕ آمٕژ کَتھ سُہ لیکھنہٕ آمٕژ دٔلیٖل یَتھ اَندَر صرف اَکے واقعٕچ تصویٖر کٔشی آسہِ یعنی اَتھ منٛز گژھِ اَکوے واقعہ آسُن سۭتی گژھِ اَتھ منٛز تسلسل یعنی کَنٹِنیوٗٹی گژھِ آسٕنۍ رَبطہٕ یعنی یِمَن گژھِ پَنُن کَنٮ۪کشَن آسُن تہٕ وحدت تعاصُر آسُن یعنی یہِ پٔرِتھ گژھِ مُتٲثر گژھِ اِنسان گژھُن افسانَس منٛز یُس واقعہ بیان گژھِ تَتھ گژھِ اِنسٲنی زندگی سۭتۍ واٹھ آسُن یعنی سُہ گژھِ اَصلی اِنسٲنی زندگی سۭتۍ واٹھ کھیوٚن سُہ گژھِ نہٕ خیٲلی پُلاو آسُن کینٛہہ سُہ گژھِ نہٕ خیٲلی سُہ واقعہ آسُن کینٛہہ تَتھ گژھِ اِنسٲنی زندگی سۭتۍ واسطہٕ آسُن افسانُک یُس موضوع چھُ یہِ ٲسۍ تَن کینٛہہ تہِ مگر یہِ گژھِ اِنسٲنی سیٲسی یعنی پولٹِکَس سَمٲجی اِخلٲقی معٲشی زندگی سۭتۍ ہم آہنٛگ آسُن یعنی یہِ گژھِ اَتھ سۭتۍ واٹھ کھیوٚن یہِ گژھِ اَتھ منٛز گژھِ اَمِچ تھوڑا بہت ہَن آسٕنۍ یہِ گژھِ نہٕ صرف خیٲلی آسُن کِہیٖنۍ تہِ یہِ گژھِ اَصلی زندگی سۭتۍ تہِ واٹھ کھیوٚن بیٚیہِ گژھن اَتھ اگر موضوٗع کینٛہہ تہِ آسہِ یہِ گژھِ توتہِ اِنسان سٕنٛز سیٲسی سَمٲجی تہٕ اِخلٲقی زندگی سۭتۍ ہم آہنٛگ آسُن یعنی کہِ یہِ گژھِ اَتھ سۭتۍ تہِ واٹھ کھیوٚن یِتھ کٔنۍ ڈرٛاماہَس آغاز چھُ آسان عروٗج چھُ آسان تہٕ پوٚتُس اَکھ ڈرٛامٲیی اَنٛز چھُ آسان تِتھَے کٔنۍ چھِ افسانَس تہِ آغاز آسان عروٗج یعنی کٕلایمیکس چھُ آسان تہٕ پوٚتُس اَکھ تسلی بخشوُن افسانوٕے اَنٛد آسان مطلب کہِ پوٚتُس چھُ اَکھ تیُتھ اَنٛد آسان کہِ ییٚمہِ سۭتۍ اِنسانَس تسلی چھِ میلان وۄنۍ اگر أسۍ یہِ کَتھ کَرو زِ افسان کِتھ کٔنۍ چھُ کامیاب روزان افسان چھُ تیٚلہِ کامیاب تہٕ کارگر روزان ییٚلہِ سُہ پَرَن وٲلِس قٲریَس یعنی پَرَن وٲلِس گۄڈٕ پٮ۪ٹھٕ اَنٛدَس تامَتھ تھپھ کٔرِتھ روزِ یعنی کہِ یُتھُے پَرُن سٹاٹ کَرِ اِنسان سُہ گژھِ نہٕ اَنٛدَس تامَتھ یَلہٕ ترٛاوُن تٔمِس کِہیٖنۍ تہِ سُہ گژھِ اَنٛدَس تامَتھ روزُن پَران ایڈگر ایلن پو سُہ اوس اَکھ اٮ۪مریکَن رایٹَر سُہ اوس شارٹ سٹوریٖز پویِٹ وایِٹ لیکھان تٔمۍ دیُت افسان یعنی شارٹ سٹوری مُتعلِق دِتۍ تٔمۍ کینٛہہ بُنیٲدی اصوٗل یعنی شارٹ سٹوری یا افسان لیکھنہٕ وِزِ کٕم کٕم اصوٗل گژھن تَتھ منٛز آسٕنۍ کیٛاہ کیٛاہ چیٖز گژھن تَتھ منٛز آسٕنۍ تہٕ یِمَے اصوٗل بَنے پَتہٕ افسانٕکۍ ترکیٖبی جُز یعنی کہِ یِم بَنے افسانٕکۍ کَمپوننٹٕس یِمَن منٛز ٲسۍ اِختصار خیالَن ہٕنٛز ہم آہنٛگی وحدت تاثر وحدت خیال واقعن ہِشر تہٕ حقیٖقت نِگٲری تہِ شٲمِل مطلب یِم یِمہٕ کَمپوننٹٕس ٲسۍ یِم پَتہٕ اَسہِ چھِ پَتہ زِ افسان گژھِ افسان چھُ مۄختصر آسان اَتھ منٛز گژھِ ژھوٚٹ دٔلیٖل آسٕنۍ یہِ چھِ اَسہِ پَتہٕے تہٕ اَکھ راے چھِ یہِ تہِ زِ افسان گژھِ أڑِس گٲنٛٹَس منٛز یا أکِس گٲنٛٹَس منٛز پَرنہٕ یعنی اوٚڑ یا اَکھ گٲنٛٹہٕ گژھِ اَتھ پَرنَس لَگُن افسان چھُ مۄختصر آسان اِسلیے چھِ اَمِکۍ پُلاٹ تہِ واریاہ ژھوٚٹ آسان اَتھ منٛز چھِ اَکُے مرکٔزی واقعہ آسان یعنی مین واقعہ چھُ اَتھ منٛز اَکُے آسان تہٕ بیٚیہِ کینٛہہ لۄکُٹ مۄکُٹ تہِ واقعہ چھِ اَتھ آسان تِم چھِ یُس یہِ مین واقعہ یعنی مرکٔزی واقعہ یُس چھُ آسان تَتھ پیش کَرنَس منٛز مَدَد دِوان یعنی تِمو لۄکٹیو لۄکٹیو واقعو سۭتۍ چھِ مرکٔزی واقعہ یعنی مین واقعہ یُس سُہ چھِ اَصٕل پٲٹھۍ یِوان پیش کَرنہٕ اگر أسۍ افسان کٮ۪ن کِردارَن مُتعلِق کَتھ کَرو تۄہہِ چھو پَتہٕ یہِ داستانَن منٛز تہِ چھِ آسان کِردار ناولَن منٛز تہِ آسان کِردار مگر افسانَس منٛز چھِ ناولہٕ تہٕ داستانو مُقابلہٕ آسان واریاہ کَم کِردار بیٚیہِ چھِ اَتھ منٛز مرکٔزی یعنی مین کیٚرٮ۪کٹَر یُس چھُ آسان سُہ چھُ آسان اَکُے اَکھ چھِ اَتھ منٛز آلرٔڈی کَم کِردار آسان تہٕ بیٚیہِ چھِ آسان اَتھ منٛز مین کیٚرٮ۪کٹَر اَکُے آسان وۄنۍ ییٚلہِ کِردارَن ہٕنٛز کَتھ ؤژھٕے وۄنۍ کَرو کَتھ پروٹوگونِسٹ اینٹروگونِسٹ کٕم گٔے
پروٹوگانسٹ گٔے اصل یِم آسان چھِ تَتھ منٛز کیریکٹر تہٕ اینٹوگانسٹ چھِ آسان خراب بُرٕ کیریکٹر تہٕ یہِ کِتھ کٔنۍ چھِ نَنان کُس چھُ پروٹوگانسٹ کُس چھُ اینٹوگانسٹ یہِ چھِ تِہنٛدِ عملہِ سۭتۍ نَنان یعنی تِم کیاہ چھِ کران تہٕ تِم کیاہ چھِ کران یہِ چھِ نَنان تِہنٛدیو مُکالمو سۭتۍ یعنی کَتھو سۭتۍ چھِ نَنان یعنی کانٛہہ چھُ وَنان ہے بہٕ چھُس یہِ کران بہٕ چھُس ہُہ کران بہٕ چھُس یِتھ کٔنۍ کران یہِ کران تَمہِ سۭتۍ چھِ نَنان سُہ کۄس کٲم چھِ کران تہٕ سُہ کیُتھ اِنسان چھُ تٔمۍ سٕنٛدۍ کامہِ تَل چھِ نَنان پَتہٕ سُہ کیُتھ اِنسان چھُ گوٚو پروٹوگانِسٹ اینٹوگانِسٹ چھِ نَنان تِہنٛدِ عملہِ سۭتۍ تہٕ تِہنٛز عمل چھِ نَنان تِہنٛدیو مُکالمو سۭتۍ یہِ اوس افسانَس متعلق وۄنۍ اگر أسۍ شاٹَس منٛز وٕچھو افسان کیٛاہ چھُ اختر محدیٖن چھُ وَنان کہِ یُس ہسا افسان چھُ یہِ ہسا گوٚو زِندگی ہُنٛد کانٛہہ خاص واقعہ کُنہِ خاص طٔریٖقَس منٛز لُکَن برونٛہہ کَنہِ پیش کَرُن یُس اَتھ منٛز خاص واقعہ بیان کَرنہٕ یی سُہ گوٚو افسانُک موضوٗع تہٕ یَتھ خاص طٔریٖقَس منٛز یہِ بیان کَرنہٕ یی تَتھ چھِ وَنان افسانٕچ حیت یعنی یَتھ طٔریٖقَس منٛز یہِ بیان کَرنہٕ یی سُہ گٔے افسانٕچ حیت تہٕ یُس اَتھ منٛز واقع بیان کَرنہٕ یی تَتھ چھِ وَنان افسانُک موضوٗع وۄنۍ پَرو أسۍ کٲشرِس افسانَس مُتعلِق یعنی کٲشِر زبانہِ منٛز کَر آو افسانہٕ تہٕ کٔمۍ اوس لیوٗکھمُت وۄنۍ پَرو أسۍ تہِ 1947 منٛز یعنی 1947 تَتھ منٛز یُس تبدیٖلی آیہِ سیٲسی تبدیٖلی آیہِ تَمہِ پَتہٕ یِم کٲشِر شٲعر تہٕ ادیٖب ٲسۍ تِم ٲسۍ کٲشِر پالٹِشَن سیاست دانَن ہِنٛدۍ پٲٹھۍ نٔو کٲشُر تعمیٖر کَرنُک خاب أتھۍ زَمانَس منٛز آیہِ کٲشِر زبان سکوٗلَن منٛز پَرناونہٕ یعنی أتھۍ دورَس منٛز آیہِ پَتہٕ شٲعری سۭتۍ سۭتۍ مضموٗن تہِ کٲشرِس منٛز لیکھنہٕ تہٕ تِم آیہِ پَبلِش تہِ کَرنہٕ تہٕ أتھۍ دورَس منٛز آو پَتہٕ 1950 منٛز افسانہٕ لیکھنُک آغاز تہِ یعنی 1950 منٛز لیوٗکھُتھ پَتہٕ گۄڈنیُک افسان سُہ گۄڈنیُک افسان لیوٗکھ سومناتھ زُتشیٖن یَتھ ییٚلہِ فُل گاش ناو اوس یہِ افسانہٕ آو اَمہِ دور کٮ۪ن ہِندُستٲنی افسانَن ہِنٛدۍ پٲٹھۍ اِشتِرٲقی اِنقلاب کِس اثرَس تَل لیکھنہٕ یعنی کہِ اَتھ افسانَس منٛز آو ہِندُستٲنی افسانَن ہِنٛدۍ پٲٹھۍ اِنقلاب سیاست موضوٗع نِنہٕ پَتہٕ لیوٚکھ یِمنٕے دۄن دیٖناناتھ نٲدِمَن اَمے آیہِ افسانہٕ یعنی اَتھ منٛز تہِ اوس یِہوے موضوٗع تہٕ اَتھ اوس ناو جوٲبی کاڈ وٕچھ کینٛہہ ادیٖب یَتھ منٛز ہِردے کول بھارتی تہِ چھِ شٲمِل سُہ چھُ وَنان دیٖناناتھ نٲدِمُن یُس جوٲبی کاڈ اوس سُہ چھُ گۄڈنیُک افسانہٕ یُس ہِردے کول بھارتی چھِ سُہ چھُ پنٛنِس مضموٗنَس کٲشُر افسانَس منٛز لیکھان یُل پھُل گاش یُس یہِ چھِ افسانہٕ سُہ گوٚو دیٖناناتھ نٲدِمٕنہِ جوٲبی کاڈٕ پَتہٕ شایع یعنی سُہ گوٚو تَمہِ پَتہٕ پَبلِش یُس ییٚلہِ فُل گاش چھُ سُہ آو ہُمہِ پَتہٕ پَبلِش کَرنہٕ جوٲبی کاڈٕ پَتہٕ یُس جوٲبی کاڈ چھُ سُہ گوٚو گۄڈنٮ۪تھ پَبلِش حالانٛکہِ یُس ییٚلہِ فُل گاش چھُ سُے چھُ گۄڈنیُک افسانہٕ اَصلی پٲٹھۍ چھُ سُے گۄڈنیُک افسانہٕ کٲشِر زَبانہِ منٛز وۄنۍ ییٚلہِ فُل گاش تہٕ جوٲبی کاڈ اَمہِ پَتہٕ آیہِ بیٚیہِ تہِ واریاہ افسانہٕ لیکھنہٕ یِمَے ییٚتہِ افسانہٕ آیہِ نہٕ لیکھنہٕ کہِ اَمہِ پَتہٕ آیہِ بیٚیہِ تہِ واریاہ افسانہٕ آیہِ لیکھنہٕ تِم تہِ ٲسۍ اَمے ترقی پَسنٛد اِنقلاب اِشتِرٲقی اِنقلاب وغیرہ مطلب کہِ تِمَن منٛز تہِ آو یِہوے موضوٗع استعمال کَرنہٕ اِنقلاب سیاست وغیرہ وۄنۍ اگر أسۍ یِمنٕے افسانَن ہٕنٛز مِثال وٕچھو یِمَن افسانَن مِثال چھِ عزیٖز ہارونُن برٛم چھِ صوفی غلام محمدُن ژِنہِ ژوٗر چھِ نوٗر محمد روشنُن نہگٹ چھِ أمیٖن کاملُن فاٹک چھِ دیٖناناتھ نادِمُن شیٖنو پیتو پیتو چھِ بیترِ وغیرہ اوٚتامَتھ ٲسۍ یِوان أتھۍ موضوٗعَس منٛز لیکھنہٕ افسانہٕ یَتھ منٛز سیاست اوس موضوٗع آسان یا اِشتِرٲقی اِنقلاب یا ترقی پَسنٛد اوس موضوٗع آسان مگر پَتہٕ 1955 منٛز لیوٚکھ اختر محدیٖنَن اَکھ مضموٗن یَتھ ناو اوس افسانَس متعلق کینٛہہ بُنیٲدی کَتھٕ اَتھ منٛز لیوٚکھ أمۍ افسانہٕ کِس فَنَس متعلق اَتھ منٛز لیچھ أمۍ واریاہ کَتھٕ یَتھ منٛز أمۍ یہِ کَتھ تہِ لیچھ زِ یُس ہسا یہِ افسانہٕ چھُ اَتھ منٛز چھِنہٕ صرف سمٲجیاتی موضوٗع آسان کہِ صرف یہِ اِنقلاب یا صرف سیاستٕے یوت چھُنہٕ موضوٗع آسان کِہیٖنۍ تہِ اَمہِ وَرٲے تہِ چھِ باقٕے موضوٗع آسان اَتھ منٛز یہِ دیُت أمۍ سارنٕے پَتہٕ یِمَن افسانہٕ نِگارَن ہٮ۪س زِ اَتھ منٛز چھُنہٕ یِتُے موضوٗع آسان کِہیٖنۍ تہِ تہٕ یہِ اوس سون کٲشُر افسانہٕ ختم باے باے ٹاٹا گُڈ باے گیا تہٕ بَس یَتھ ویٖڈیوَس منٛز کَرو أسۍ ییٚتی اِختِتام تہٕ اِنشاء اللہ چھِ اُمید بیٚکِس ویٖڈیوَس منٛز اَنو بیٚیہِ کُنہِ ٹاپِکَس مُتعلِق تہٕ بِہِو خۄدایَس حوالہٕ